ٲٹھمہِ جمٲژ، کٲشُر۔ عنوان چھُ رفاقت۔ گوٚبریو، ٹاٹھیو بچو، کٔڑتو کِتاب، کھُلٲیِو کِتاب۔ صفحہ نمبر چھُ 33۔ صفحہ نمبر چھُ 33۔ رفاقت۔ بُلبُلا تھرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مُسافِر روٗدمُت، وَتہِ پٮ۪ٹھ پیوٚمُت۔ گوٚبرا، اَتھ کَرو أسۍ تشریح۔ محمد امیٖن کٲمِل چھُ فرماوان، محمد امیٖن کٲمِل چھُ فرماوان، اکھ بُلبُلا اوس أکِس کُلۍ لنجہِ پٮ۪ٹھ بِہِتھ مُسافِر بٔنِتھ روٗزِتھ گوٚمُت۔ گوٚو گۄڈٕنِکِس معنی، کھوپہٕ ہوٚت أنٛدۍ پٔکۍ وٕچھان، أچھ بُک یِوان، پٲنۍ پانَس سۭتۍ پَشتاوان، وَنان۔ محمد امیٖن کٲمِل چھُ فرماوان، اورٕ یور وٕچھِتھ اوسُس سٮ۪ٹھاہ بامبریومُت تہٕ أچھ بُک ٲسِم یِوان تہٕ پانَس سۭتۍ اوس افسوٗس کران تہٕ وَنان اوسُس۔ وۄنۍ گوٚو ترٛیٚیمِس، حالہِ حٲران ہیوٗ دۄہَس پھیوٗرُس ژۄپٲرۍ، پھل پھلن پتہٕ ژےٚ مے لوسُم لٲرۍ لٲرۍ۔ محمد امیٖن کٲمِل چھُ فرماوان، بہٕ روٗدُس دۄہَس اورٕ یور ورفتٲرۍ باغن تہٕ پوشن لٲرِتھ تہٕ وۄنۍ پیوٚوُس مرنس۔ اَلہِ نِش چھُس دوٗر پیوٚمُت، شام گوم، یَتھ گٔٹِس منٛز کور گژھٕ وۄنۍ کیٛاہ بنیوم؟ محمد امیٖن کٲمِل چھُ فرماوان، شام گوٚو، مگر بہٕ چھُس وۄنۍ پننہِ اَلہِ نِش دوٗر تہٕ یَتھ اَنہِ گٔٹِس منٛز کوٚت گژھٕ تہٕ وۄنۍ کیٛاہ کرٕ، کیٛاہ گوم؟ ہوش، پوٗنٛژِم، ہوش ہٮ۪س وقتُک مےٚ از روٗدُم نہٕ کانٛہہ گُلوارا، یَتھ چھم نہٕ گوٚمُت عمرہ زانٛہہ۔ محمد امیٖن کٲمِل چھُ فرماوان، باغن تہٕ پوشن پھیٖرۍ پھیٖرۍ روٗدُم نہٕ کانٛہہ ہٮ۪س تہٕ ہوش، مےٚ چھَنہٕ یَتھ مُصیٖبتس زانٛہہ تہِ پیش آمُت۔ باقی والسلام۔